السلام علیکم میانیو ٹاٹھیو گوٚبرو۔ أسۍ پران چھِ اقوام متحدہ کے رکن ممالک، یعنی اقوام متحدہ سۭتۍ کٕم کٕم مُلک چھِ تہٕ کر گٔمٕتۍ چھِ تِم منسلک اَتھ سۭتۍ۔ وٕچھتو، یہِ چھُ افغانستان، یہِ چھُ گوٚمُت 1946 منٛز، سویڈن 1946 منٛز، بھارت 1947 منٛز، اسرائیل 1949 منٛز، البانیا 1955 منٛز، بلغاریا 1955 منٛز، ہنگری 1955 منٛز، اٹلی 1955 منٛز، اردن 1955 منٛز، لیبیا 1955 منٛز، پرتگال 1955 منٛز، یِتھَے کٔنۍ چھُ رومانیا، یہِ تہِ چھُ گوٚمُت 1955 منٛز، جاپان، یہِ تہِ چھُ گوٚمُت 1956 منٛز گوٚمُت اقوام متحدہ سۭتۍ منسلک، یعنی یہِ مُلک۔ پتہٕ چھُ اَمہِ پتہٕ سوڈان، یہِ چھُ گوٚمُت 1956 منٛز، گھانا، یہِ تہِ چھُ 1957 منٛز، فیجی، یہِ چھُ 1958 منٛز، برکینا فاسو، یہِ چھُ 1960 منٛز گوٚمُت اَتھ سۭتۍ منسلک۔ چاڈ چھُ بیٛاکھ مُلک، یہِ چھُ 1960 سۭتۍ گوٚمُت۔ کوت ڈی آیوری، یہِ چھُ 1960 منٛز۔ یِتھَے کٔنۍ چھُ کانگو، یہِ چھُ 1960 منٛز۔ گیبون، یہِ چھُ 1960 منٛز۔ یِتھَے کٔنۍ چھُ مڈاگاسکر، یہِ چھُ 1960 منٛز گوٚمُت۔ نائیجیریا، یہِ چھُ 1960 منٛز گوٚمُت۔ ٹوگو 1960 منٛز، موریتانیا، یہِ چھُ 1961 منٛز، تہٕ تنزانیہ، یہِ چھُ 1961 منٛز گوٚمُت اقوام متحدہ سۭتۍ منسلک۔ تہٕ یِتھ کٔنۍ چھِ یِم، یِتھَے کٔنۍ اَمہِ پَتہٕ تہِ چھِ بیٚیہِ وٕنہِ واریاہ مُلک تِم یِم زَن اَسہِ وٕنہِ لیکھنَے چھِ، تِم تہِ ہاوو أسۍ انشاء اللہ الرحمن۔ تہٕ ٹھیٖک پٲٹھۍ یِتھَے کٔنۍ بشرطیکہِ زِندگی، تہٕ یِم گژھن یِتھَے کٔنۍ لیکھٕنۍ پنٛنہِ کاپی پٮ۪ٹھ، ہاں، تھاوٕنۍ درٕج کٔرِتھ، تہٕ یِتھَے کٔنۍ پَتہٕ کَرٕنۍ یِمَن پانٛژھ شیٚیہِ پھِرِ یہِ کاپی لیکھُن کَرُن، تہٕ بیٚیہِ گژھِ یہِ تٔتھۍ سۭتۍ یاد تہِ تۄہہِ، یُتھ تۄہہِ یِم کُنہِ تہِ ساتہٕ پٮ۪نو ضوٚرَتھ۔ ؤنِو سا، اقوام متحدَس منٛز کۭتیٛاہ مُلک چھِ تہٕ کُس مُلک کر گوٚمُت چھُ اَتھ سۭتۍ منسلک، تہٕ سنہٕ کیٛاہ چھُس تہٕ ناو کیٛاہ چھُ تَتھ مُلکَس۔ تہٕ رفیٖق جی، آز گوٚو یوٗتُے، انشاء اللہ الرحمن، اَمہِ پَتہٕ وٕچھو أسۍ باقٕے مُلک تہِ کُس کُس چھُ اَتھ سۭتۍ منسلک گوٚمُت، تہٕ تِم تہِ وَنو أسۍ تۄہہِ ٹھیٖک پٲٹھۍ، ہاں۔ تہٕ یِتھَے کٔنۍ سوزو بہٕ ذٔریعہٕ ویٖڈیو تۄہہِ اَسہِ۔ یہِ چھُنہٕ خٲلی شیٚمہِ جمٲژ ہٕنٛدِ خٲطرٕ کینٛہہ، یَتھ منٛز ہٮ۪کَن سٔتمہِ ہٕنٛدۍ تہِ یہِ وٕچھِتھ، ٲٹھمہِ ہٕنٛدۍ تہِ ہٮ۪کَن یِم یہِ وٕچھِتھ، ہاں۔ پَتھ کُن ہٲومٕتۍ چھِ اَسہِ مُلکَن ہُنٛد فہرست، تِم تہِ ہیٚکِو تُہۍ وٕچھِتھ۔ خٲلی چھِنہٕ یہِ شیٚیِمہِ ہٕنٛدٮ۪ن خٲطرٕ کینٛہہ، یہِ چھُ شیٚیِم، سٔتِم، ٲٹھِم، یعنی تمام یِم ترٛےٚ کلاس ہٮ۪کَن یہِ وٕچھِتھ، تہِ اِوٕن ٹُو پٲنٛژمہِ تہِ ہٮ۪کَن وٕچھِتھ، تِمَن یہِ تہِ روزِ یاد ٹھیٖک پٲٹھۍ، ہاں۔ چھا ٹھیٖک؟ آز گوٚو یوٗتُے، شُکریہ۔